سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔ السلام علیکم۔ وعلیکم السلام۔ ہے، یتھ چھُ تہِ تھاوُن مےٚ دِتھ سامان۔ کیٛاہ سامان گژھی ژےٚ؟ تَتھ چھُ اکھ انڈر ویئر، اکھ ٹوتھ برش، اکھ کلینک پلس، اکھ تیٖلہٕ بوتل، اکھ بیٚیہِ وٕچھ ژٕ کیٛاہ کیٛاہ لگہِ مےٚ، مےٚ چھُ گژھُن شوٗٹس۔ یا خۄدا۔ رَٹہٕ۔ DSLR نا بَنیو نہٕ کینٛہہ، ٹھانٛڈ بَنیو فی الحال۔ ژھٕنِو کاژٕ ٹٮ۪مبر، وُمبرِ ہاو کٔرِتھ یِمے ٹھٹھے۔ بس تُلکھ فونسٕے سیلفی تَلے، ییٚمہِ سۭتۍ تُل سیلفی اَکہِ دۄہ فیس بُکَس دِکھ۔ مےٚ باسان، ہو مگر وُمبرِ ہاو کٔرۍ لُکن ٹھٹھے ہوت بیکلا۔ ہو کیٛاہ ٹھٹھٕ کٔرِتھ ژےٚ؟ أسۍ اَنو وۄنۍ آرجِنل DSLR، مےٚ ہا کٔر کَتھ نفرس سۭتۍ رٮ۪نٹس پٮ۪ٹھ۔ مےٚ کٔر، مےٚ چھُ۔ اچھا، رٮ۪نٛٹ کوٗتاہ ہیٚیہِ سُہ؟ نو، 500-600، تِمے بنن، ژٕ مہٕ بر پرواے۔ اَسہِ کَتہِ چھُ دیُتمُت آز تام رٮ۪نٛٹ تہٕ وۄنۍ دِمو تٔمِس۔ نو، تھاوہون وۄزمس پٮ۪ٹھ حالا، بیکلا، نیر گژھ گرٕ۔ تیٲری کر پوٗرٕ، بۄکچس بر پلو، یہِ مل ول تُلزِ سورُے، بوٗزتھا؟ اچھا، اچھا۔ رنٛدٕ دِزِ پانس رنٛدٕ، وۄتھ تھوٚد۔ نیر۔ دِمو واپسٕے تٔمِس؟ توٚتہِ دِس واپس، ژھٕنِو کاژ۔ اچھا، تُل، تُل، تُل۔ جلدی یہِ بۄکچس منٛز أنۍزِ۔ نِیو کاژ ٹٮ۪مبر پلو، بۄکچہِ کتہِ اوٚنُتھ؟ تو آز بیٚیہِ بایا ژوٗر کرٕنۍ۔ کتہِ؟ ییٚتہِ تہِ پیرِ کُن پلو اوس، سُہ پیوٚو یوٗرۍ اَنُن۔ وۄنۍ چھَنہٕ پَیی اَتھ منٛز کۭتیٛاہ زَنانہٕ پَلو تہٕ مٔہنی پَلو کۭتیٛاہ چھِ۔ اَصٕل کٲم چھِ کٔرمٕژ، مَل وَل چھُ تُلمُت پانَس، ہیٖرو ہیوٗ چھُ گوٚمُت۔ تُلے تُل۔ میٛٲنۍ پاپٕنۍ بُشٲٹۍ اَکھ تہٕ بیٚیہِ سُنٛد کَچھِ، بیٚیہِ سُنٛد موزٕ۔ کَچھِ وَچھِ أنی مےٚ مٔلی، مےٚ کوٚر 3 وُہٕرۍ آز ضوٚرَتھ، مےٚ دوٚپ اَنہٕ بہٕ پَنُن تہِ مٔلۍ کُنہِ ساتہٕ۔ اچھا۔ وۄتھ نیروا؟ مےٚ باسان نیرٕے، پَتہٕ گژھِ ژیر تہِ۔ اَوا، اَوا، وۄتھ۔ ساتھیو، اب تمہارے حوالے وطن ساتھیو۔ بیکلا، یوٗتاہ سامان کتہِ ہٮ۪کو أسۍ نکھس؟ توتہِ أنۍ مےٚ گٲڑۍ ٲدی سۭتۍ۔ ژےٚ أنۍتھو گٲڑۍ؟ ادٕ کیٛاہ؟ کرو؟ ٲدیو۔ ادٕ پکھ تیٚلہِ، تیٚلہِ پَے کۄس گٲڑۍ؟ یتھ نہٕ سُہ پٮ۪ٹھٕ پشی آسان۔ اچھا، سفاری، سفاری۔ پکھ، پکھ۔ ادٕ پکھ۔ یِہوٚے گٔیو سفاری، ژھٕنِو ترٛٹھ زُوَس تُہٕنٛدِس۔ دِو دَکہٕ۔ تو، ژٕ وَن تہٕ مےٚ، ژھٕن سٲرسٕے بَلاے۔ ژےٚ کَتہِ أنِتھ تِم پونٛسہٕ ییٖتیٛاہ؟ اَسے گٲڑۍ کٔر یِژھ بُک، اَسے DSLR اوٚن رٮ۪نٛٹَس پٮ۪ٹھ۔ ژٕ وَن تہٕ مےٚ، اَسہِ کَتہِ أنۍ ییٖتۍ پونٛسہٕ؟ ژےٚ چھُیا بوزنُے؟ تَلہ وَن۔ بوزنُے چھُیا؟ وَن۔ ہاے میانہِ خۄدایا، کنہٕ سر ژھُن نا تٔمِس ییٚمۍ یہِ DSLR بنوو۔ یِہوٚے گوٚوا DSLR shoots گژھُن، مے کھٲرۍ وٕ سۄن پٮ۪ٹھ پل پھِران پھِران۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔ وٕچھتھا؟ اہن وٕچھُم، مگر ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ حظ گوٚکھ یوٗتاہ مجبوٗر؟ تو بیکلا، بچہِ بچہِ چھِ آز DSLR سۭتۍ تُلان فوٹو۔ ٹھیٖک۔ مول تہِ آو جذباتن لاینہٕ، سُہ چھُ شامن کھولان فیس بُک، تتہِ چھُ وٕچھان شُرۍ تہِ DSLR سۭتۍ فوٹو کھولان۔ تٔمۍ دوٚپ، تٔمۍ دِژ لاسٹ سمد، دوٚپُن، اگر DSLR سۭتۍ اوسُے فوٹو تہٕ روٗزِ میٲنِس گرس منٛز، اگر نہٕ اوسُے، ییٚتہِ گژھِ دفعہ۔ مےٚ تہِ پیوٚو گژھنُے۔ تُلہٕ۔ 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 ژھٕنیا کاژٕ ٹٮ۪مبر، یِم کٕم پوز چھِکھ دِوان؟ تُل ژٕ، تُل ژٕ۔ تُل بیٛاکھ۔ ژھٕنیو کاژٕ ٹٮ۪مبر، یِمو۔ یِتھَے کٔنۍ، یِتھَے کٔنۍ ترٛوو، یِتھَے کٔنۍ، یِتھَے کٔنۍ ترٛوو۔ تُلہٕ۔ یِتھَے کٔنۍ ترٛوو۔ تُل تھو۔ تُلو، تُلو۔ تُل بیٛاکھ۔ تُلو۔ بہٕ کَرَے وۄنۍ ساوُتھ افریقہ کُن۔ یہِ نا بۄن تہِ کَتھ۔ تو گیا سو۔ یو کاژٕ ٹٮ۪مبر۔ تُلو۔ تُلو۔ تُل وۄنۍ بیٛاکھ۔ تُلو۔ کٔژ وارِ وۄنۍ لاگو بدل پَلو گۄڈٕ۔ شےٚ، شےٚ۔ وۄنۍ بدلاوو پَلو، اَکھ کَڑ اَسہِ پَلو۔ ہیلو۔ نو ژھٕنیا بٮ۪مٲرۍ، ژےٚ چھُتھ اوٚنمُت زَنان پھٮ۪رَن۔ نو ژےٚ مےٚ گۄڈَے ووٚنُے، اَتھ منٛز آسَن زَنانَن ہٕنٛدۍ پَلو تہِ۔ کَڑ پانَس کِتھ تہِ کینٛہہ، وَلہٕ تُلو آز یَتھ منٛز تہِ اَکھ شوٗٹا۔ لگاو، لگاو، لگاو۔ وۄتھ تُل خبر مےٚ کٔمِس گۄڈٕ۔ کورٮ۪ن ہُنٛد بِچارِ۔ وۄتھ تُل مےٚ گۄڈٕ۔ اَصٕل چھو۔ زبردست۔ ہُہ تہِ سٹوٗل، ہُہ۔ ہُہ نا باورا، کیٛاہ چھُ فیشن؟ وۄتھ تھوٚد، وۄتھ تھوٚد۔ تُل آز زنان پۄشاکس منٛز اکھ ہا۔ تُل بیٛاکھ۔ تُل بیٛاکھ۔ تو ضروٗرت چھُکھ بیٚیہِ چھَنہٕ کیٛاہ گوٚوُے؟ تھاو یِمَے ترٛےٚ۔ تُلہٕ۔ تُلہٕ۔ اَدٕ بابوٗ تہِ تھپھ کر، تھپھ کر۔ تو ژھٕنی کاژٕ ٹٮ۪مبر۔ تھپھ کر، تھپھ، تھپھ۔ کھس ہیوٚر، کھس ہیوٚر، کھس ہیوٚر، کھس ہیوٚر۔ نہ بھائی، ہا بہٕ گوٚو نار، آز کھژاے صٲبسٕے لاج تِمہٕ۔ کیٛاہ حظ؟ خۄداے نی بچٲے۔ کیٛازِ؟ أچھے گٔے اکھ ژٕ بالہٕ ڈُلہٕ۔ آے۔ آے گٔے أچھ۔ أچھ کتہِ گٔے؟ آے گوٚو مےٚ۔ نو وَل دۄیو منٛز اکھ ہا۔ یہِ دوٚپ دُبارٕ کر نصرِک۔ ہاو قسم ییٚمہِ تیٚلہِ پھٮ۪رنُک۔ ییٚمی چِترِ اگر زانٛہہ گژھٕ وۄنۍ DSLR shoots. بہٕ تہِ نا گژھٕ ییٚمی لینزٕچ۔ نیر، تٔمِس دِ واپس، نیر۔ اوا، أزکہِ بیٚیہِ چھُ دَپان میون رٮ۪نٹَس پٮ۪ٹھ، رٮ۪نٹَس پٮ۪ٹھ۔ کر نصرِک، کر نصرِک ییٚتٮ۪ن۔ تُلہٕ کٔرٕم نصرِک، وۄنۍ کۭتیٛاہ لَٹہِ کَرٕ؟ دُبارٕ نیرَکھ DSLR shoots بانہٕ، تَمہِ ساتہٕ دِمَے أکہِ پھٕٹِش۔ وۄتھ تہٕ، وۄتھ تہٕ، أسۍ گژھو بَتہٕ کھیٚنہِ، وۄنۍ ژھٕن بَلاے، تٔمِس دِ واپس۔ ہاو، ہاو۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔